اسلام علیکم دوستو مےٚ چھُ امید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اصل پٲٹھۍ دوستو آز کرو أسۍ أکِس واقعس متعلق کتھ یُس زن شُپین أکِس لڑکی سۭتۍ آو پیش دوستو سُہ چھُ آسان پکان تہٕ اورٕ چھِ اکھ لڑکی یِوان تٔمِس چھِ اتھس کیتھ آسان ایسٹِڈ تہٕ سُہ چھکان أمۍ سٕے لڑکی دوستو تمہِ پتہٕ چھِ یہِ لڑکی واریاہ زیادٕ زخمی گژھان تمہِ پتہٕ چھِ أمِس شُپین أکِس ہاسپِٹل نِوان دوستو تتہِ چھِ أمِس تھوڑا کینٛہہ ٹریٖٹمینٹ کران تتہِ پٮ۪ٹھ چھِ أمِس ریفر کران سرینگر دوستو فلحال چھِ یہِ سرینگر ایڈمِٹ اللہ تعالیٰ کٔرِنۍ أمِس جلدی شفا یاب دوستو وۄنۍ چھِنہٕ یہِ ہن لٔجمٕژ پاے کینٛہہ کہِ أمِس کٔمۍ نفرن چھُ ایسِڈ چھوٚکمُت فِلحال چھِ پُلیٖس اَتھ پٮ۪ٹھ اِنویسٹِگیشَن کَران دوستو اگر مےٚ اَتھ رِلیٹِڈ کانٛہہ تہِ اَپڈیٹ آو سُہ ہیٚیِو تُہۍ ییٚتہِ چَنلہِ اگر نہٕ تۄہہِ سانہِ چَنل چھُو سَبسکرایب کٔرمٕژ چَنل کٔرۍزیو سَبسکرایب مِلو نٔیِس ویٖڈیوَس منٛز تہٕ سَمجھو تۄہہِ سارنٕے خۄدا حافِظ